اوم نمو نارائنائے۔ گیتا ماتائے جے جے کار۔ شریمد بھگوت گیتا ماتا ہٕنٛدٮ۪ن شری چرنن منٛز نمن نتمستک ٲسِتھ اور امیُک یہِ مادھُریہ رس پان کٔرِتھ یتھ آنند کِس سروورس منٛز زیٖو پنُن انوبھوٗتی کران چھُ، سُہ آنند چھُ الوکِک تہٕ دِوی۔ تٔتھۍ آنند کِس رسس منٛز چھُ وٕنکیٚنس اَسہِ پٲنٛژمہِ ادھیایہِ ہُنٛد پٲنٛژِم شلوک پرُن۔ اور راتھ کِس شلوکس منٛز پوٚر اَسہِ کہِ سنیاس تہٕ کرم یوگس منٛز یُس زن پرتھک پرتھک الگ الگ پھل دِنہٕ وول مانہِ، سُہ چھُ موٗرکھ، پنڈت چھُنہٕ سُہ کینٛہہ۔ پنڈت سٕنٛز وٮ۪ژھنَے تہِ کٔر بھگوانن راتھ۔ اور وٕنکٮ۪ن کِس شلوکس منٛز وٕچھو بھگوان کیٛاہ چھُ ونان۔ تُہۍ تہِ کٔڑِو پٲنٛژمہِ ادھیایہِ ہُنٛد پٲنٛژِم شلوک۔ سارنٕے ویدن ہُنٛد سار ٲسِتھ بھگوان یُتھ وۄپدیش دیُن، سُہ تہِ تتھ جایہِ یۄسہٕ وِپریٖت جاے چھِ۔ نتہٕ چھُ کُنہِ جایہِ اگر کانٛہہ انُشٹھان کرُن آسہِ یا گیتا پاٹھ کرُن، گیتا جی آسہِ پرٕنۍ، ستسنگ، یا اگر تتٮ۪تھ آسہِ یہِ بھاگوت کتھا کرٕنۍ یا کینٛہہ تہِ راماین پاٹھ کرُن، انسان چھُ سونٛچان، یہِ جاے چھا ٹھیٖک، یہِ دھرتی چھا ٹھیٖک، ییٚتنَس چھا واتاورن انوکوٗل، ییٚتنَس ما یی کانٛہہ وعدہ اَسہِ۔ ادٕ چھُ تتٮ۪تھ پتہٕ کتھا کران انسان۔ مگر ییٚتنَس بھگوان شری کرشنن یہِ سویم یہِ گیان برسو، سۄ جاے چھِ پوِتر، تتھ چھُنہٕ شک کانٛہہ، مگر واتاورن اوس نہٕ ٹھیٖک کینٛہہ۔ واتاورن اوس یُدُک، گور یُدُک سُہ تہِ، یتھ منٛز زن واریاہ نرسنگھار گوٚو۔ اور تِتھِس منٛز بھگوان ناو سُنٛد اُپدیش دیُن، یِہوٚے چھِ سانہِ خٲطرٕ اکھ چیتاونی تہٕ ہٮ۪سہٕ دیُن۔ اے جیٖوٕ، ژےٚ یِنَے وِپریٖت پرتِکوٗل اوستھایہِ تہِ یِنَے ژےٚ۔ پرتِکوٗل اوستھاین منٛز تہِ روٗزِ ژٕ بھگوانس برابر شرن، تمہِ ساتہٕ تہِ ڈِگہِ نہٕ زٕ کینٛہہ تہِ، تمہِ ساتہٕ تہِ گٔژھۍ نہٕ ژٕ وِچلِت کِہیٖنۍ تہِ۔ نتہٕ چھُ یُدھ، یُدھس منٛز چھُ پریشان انسان۔ ارجُن تہِ پریشان، لوٗکھ تہِ پریشان، کورو تہِ پریشان، پانڈو تہِ پریشان، اور بھگوان کرشن چھُ برساوان گیانٕچ ورشا تٔتھۍ منٛز۔ گوٚو، بھگوان چھُ امہِ نِش نٮ۪بر، پرے، اتیٖت یِمو دۄندو نِش۔ تِتھے کٔنۍ چھُ سُہ اَسہِ تہِ وَنان، تُہۍ نیٖرِو یِمو دۄندو منٛز نٮ۪بر۔ تۄہہِ تہِ باسِوٕے نہٕ پَتہٕ چھِ یُدھ ٲسۍتَن، پرٛتِکوٗل اوستھا ٲسۍتَن، مُخٲلِف ٲسۍتَن، کینٛہہ وِپٔتی ٲسۍتَن، مُشکِل ٲسۍتَن، بھگوان ناو ڈِگہِ نہٕ پَتہٕ، بھگوان ناو نیرِ نہٕ اَسہِ مَنہٕ منٛز پَتہٕ کینٛہہ۔ بھگوان ناو روزِ سۄروُنُے اِنسان۔ سُداما جِیَس پیٚیہِ ییٖژ دٔرِدرتا، مگر بھگوان ناو ترٛووُن نہٕ کِہیٖنۍ تہِ۔ تَس روٗد توتہِ شرم۔ یِہوٚے چھِ بھگوت گیٖتا جی۔ یہِ چھُ گیٖت اکھ، یُس وۄپدیش کِس روٗپس منٛز چھُ بھگوان سٕنٛدِ مُکھاربِندِ منٛز برسان۔ پٲنٛژِم شلوک، پٲنٛژمہِ ادھیایُک۔ یت سانکھیہ پراپتے استھانم، تت یوگیرپی گمیتے۔ ایکم سانکھیم چ یوگم چ یہ پشیتی س پشیتی۔ یت سانکھیہ پراپتے استھانم، تت یوگیرپی گمیتے۔ ایکم سانکھیم چ یوگم چ یہ پشیتی س پشیتی۔ یتھ شلوکس منٛز تہِ چھُ بھگوان ژوٗرمہِ شلوکُے تھوڑا سا سمبند جوڑان۔ ییٚمہِ شلوکُک ارتھ چھُ، گیان یوگین ہٕنٛدِ ذٔریعہٕ یُس پرم دھام پراپت یِوان چھُ کرنہٕ، کرم یوگین ہٕنٛدِ ذٔریعہٕ تہِ چھُ سُے پرم دھام پراپت گژھان۔ اس لیے یُس پُرُش گیان یوگ تہٕ کرم یوگُکس پھل روٗپس منٛز اکھ ایکتا وُچھِ، سُے چھُ یتھارتھ پٲٹھۍ سمجھان تتھ، وُچھان تتھ۔ گوٚو، یتھ چھُ پرٲنِسٕے سۭتۍ سمبند تھوڑا یتھ شلوکس۔ الگ چھُنہٕ یہِ تھوڑا زیادٕ کینٛہہ۔ یتھ ادھیایہِ ہٕنٛدِس گۄڈٕنِکِس شلوکس منٛز کوٚر ارجُنن پرشن تہٕ بھگوان چھُ جواب دِوان۔ یت سانکھیہ پراپتے ستھانم، تت یوگیرپی گمیتے۔ ژوٗرمِس شلوکس منٛز ووٚن بھگوانن کہِ اکھ سادھن اگر ٹھیٖک پٲٹھۍ سُہ تتھ منٛز ستھت گژھِ انسان، منُش چھُ دۄنوٕنی سادھنن ہُنٛد پھل روٗپ، یعنی پرماتما تتو پراپت کران۔ تمی کتھِ ہٕنٛز پُشٹی چھُ بھگوان بیٚیہِ یتھ شلوکس منٛز کران۔ دوٚیمہِ طریٖقہٕ کہِ یُس تتو سانکھیہ یوگی پراپت کران چھُ، سُے تتو چھُ کرم یوگی تہِ پراپت کران۔ سانکھیہ یوگی تہٕ کرم یوگی دۄنوٕنی ہُنٛد انتس منٛز کرمن سۭتۍ، پرکرتی سۭتۍ سمبند وِچھید گژھُن، سمبند ہٹاوُن۔ ییٚمہِ ساتہٕ پرکرتی سۭتۍ سمبند أسۍ ہٹاوو، دۄنوَے یوگ یِن اَسہِ سمجھس منٛز۔ یِم چھِ اَکُے گژھان پتہٕ، چاہے سانکھیہ یوگ ٲسۍتن، چاہے کرم یوگ ٲسۍتن۔ سادھن کالس منٛز چھِ سانکھیہ یوگُک وِویک، جڑ چیتنُک سمبند وِچھید کرُن۔ یہِ سمبند ہٹاوُن۔ کرم یوگیَس چھُ اپناوُن پٮ۪وان یہِ۔ کرم یوگٕچ پرنالی چھِ پننہِ خٲطرٕ کرم نہ کرنٕچ پدھتی، مگر سانکھیہ یوگیَس چھُ اپناوُن پٮ۪وان یہِ۔ سانکھیہ یوگی سُنٛد وِویک گیان چھُ پرکرتی پُرُشس پرکرتی سۭتۍ سمبند ہٹاونہٕ خٲطرٕ۔ کرم یوگی چھُ کرم سنسار کہِ سیوایہِ خٲطرٕ کرُن۔ دۄنوٕنی ہٕنٛز استھتی چھِ اکٲے تہٕ دۄنوَے سادھکن خٲطرٕ چھِ دۄنوَے نِشٹھایہِ ٹھیٖک۔ پرماتما چھُ سم سارنٕے منٛز برابر، اس لیے تٔمِس پرماتما سمان روٗپِس، سم روٗپِس پرماتماہس پراپت کرنس منٛز سنسار سۭتۍ سمبند سورُے ہٹاوُن چھُ ضروٗری۔ سنسار سۭتۍ سمبند ہٹاوُن کیٛاہ مطلب چھُ؟ اَسہِ چھُ میلُن پرٛٮ۪تھ کٲنٛسہِ، اَسہِ چھُ خبر اتر پرٛٮ۪تھ کٲنٛسہِ ہیٚنۍ، مگر اَسہِ چھُنہٕ تَتھ منٛز گِرفت گژھُن کہِ یَتھ منٛز سادھنایہِ منٛز رُکاوٹ یی اَسہِ۔ سنسار کٮ۪ن آکرشنن، سنسار کٮ۪ن پدارتھن منٛز چھُنہٕ آکرشت گژھُن کینٛہہ۔ گیان یوگ تہٕ کرم یوگ، یِم چھِ زٕ مارگ۔ ست سوروٗپس منٛز چھُنہٕ ابھاو آسان کینٛہہ تہِ۔ ییٚمہِ ساتہٕ زن کامنا آسکتی منٛز چھُ ابھاو پٲدٕ گژھان۔ یہِ سمجھِتھ اسنگ روزُن، امہِ نِش دوٗر روزُن، یِہوٚے گوٚو گیان یوگ۔ اور یِمن چیٖزن منٛز سادھک سُنٛد راگ آسہِ، تِمن وستوَن، تِمن چیٖزن، تِم گژھن دوٚیمٮ۪ن ہٕنٛدِ سیوایہِ منٛز خرٕچ کرٕنۍ، لگاوٕنۍ، یتھ منٛز زیادٕ راگ آسہِ۔ تِمے چھِ ہٹاونٕچ کوٗشِش کرٕنۍ، کیازِ تِمے چھِ رُکاوٹ انان۔ اگر اَسہِ پدارتھس منٛز راگ چھُ زیادٕ، چلو، کُنہِ پدارتھس منٛز، کُنہِ سبزی منٛز، کُنہِ وینجنس منٛز چھُ اَسہِ راگ زیادٕ، أسۍ چھِ کوٗشِش کران بار بار یِہوٚے چیٖز رننٕچ، یِہوٚے چیٖز بناونٕچ، کیازِ اَسہِ چھُ راگ اَتھ منٛز زیادٕ، خۄش چھُ یِوان یہِ۔ اور راگ چھُ کامناے پٲدٕ کران پتہٕ۔ بھگوان ونان، یِتھُے ییٚتنَس یہِ راگ گوٚو پٲدٕ، سُہ ہٹٲیِو تُہۍ تَمیُک، تَمیُک سودٕے ہٹٲیِو تُہۍ۔ کیازِ یہِ سود چھُ صرف ۂٹِس تام بس، زیوِ تام محدوٗد۔ اَمہِ بۄن چھُ سورُے یہِ ویٚرتھٕے۔ اَمہِ بۄن چھُنہٕ پتہٕ ساد کُنی چیٖزس کِہیٖنۍ۔ یہِ چھُ أتنٕے بس، اَکہِ پیٖنٛتہِ أکِس نِش، صرف زیوِ نِش یہِ سواد۔ أتھۍ زیوِ چھُ سمجھاوُن کہِ اے جیٖو، اے جیٖوا، ژےٚ کوٚرتھس بہٕ سوادٕ سۭتۍ واریاہ پریشان۔ یہِ سواد متہٕ کر تہٕ مےٚ وۄنۍ تنگ، متہٕ کر تہٕ مےٚ وۄنۍ برونٛٹھ کُن کِہیٖنۍ تہِ۔ کیٛازِ اگر یہِ ساد، اگر یہِ اَمیُک راگ پکہٕ آسہِ ہے، یہِ روزِ ہے سٲرسٕے شریٖرس منٛز تیٚلہِ اَسہِ۔ مگر اَتھ چھُ گژھان تَمی چیٖزٕکۍ پٲٹھۍ باش، یِتھ کٔنۍ أسۍ عِطر ملان چھِ پٔہرس کھنٛڈس۔ کینٛژس کالس چھُ تَمیُک سُہ مُشُک روزان، سُگندھی روزان۔ پٔہر کھنٛڈ گوٚو، نہ چھِ سُگندھی کُنہِ تہٕ نہ چھِ سۄ عِطر کُنہِ۔ یہِ چھُ سورُے وُڑان، أتھۍ سۭتۍ مۄکلان۔ اور یُتھُے یہِ جیٖوایہِ پٮ۪ٹھ بۄن وَسان چھُ ہَٹہِ پٮ۪ٹھٕ، یہِ چھُ سورُے وِشٹھا گژھان، یہِ چھُ سورُے خراب گژھان۔ پَتہٕ چھُنہٕ سواد کُنی۔ اور اَمی اَکہِ سوادٕ خٲطرٕ، اَمی راگہٕ خٲطرٕ چھِ أسۍ پَنُن جیٖوَن نَشٹ کران۔ یہِ چھُ پدارتھُک راگ، یہِ گوٚو اَکہِ وٮ۪نجنُک۔ یِتھَے کٔنۍ چھُ باقیَن چیٖزَن منٛز تہِ راگ، ویکتِیَن منٛز راگ، وستوَن منٛز راگ، مనుشن منٛز راگ، سنسارس منٛز راگ۔ سمبندس منٛز راگ، پتی پتنی منٛز راگ، سب کچھ راگ، راگٕے راگ۔ یہِ کتہِ ہمہِ؟ یہِ بڑی دۄہ کھۄتہٕ دۄہ۔ لہذا چھُ أتنٕے ییٚتٮ۪تھ یہِ راگ گوٚو پٲدٕ، ییٚتٮ۪تھ یہِ گٔے یہِ کامنا پٲدٕ، ییٚتٮ۪تھ یہِ آسکتی گٔے پٲدٕ، أتنٕے چھُ دباوُن اَتھ پٮ۪ٹھٕ گیان ویراگُک شستر۔ أمِس چھُنہٕ دیُن کلے کڑنہٕ۔ یہِ چھُ گیان، یہِ چھُ گیان، یہِ چھُ سمجھُن، مگر یہِ چھُ مُشکِل تہِ۔ مُشکِل چھُ اَمہِ سببہٕ کہِ کانٛہہ وَنہِ، دَپہِ، "ہے، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ پدارتھ چھِ کم کم آسان، کُس ٹیسٹ چھُ؟ پتہٕ کر کھٮ۪مو تیٚلہِ، ییٚلہِ نہٕ یَتھ منٛز چھُ یوٗنی منٛز کھٮ۪مو؟" یِہوٚے سوال چھُ لُکن ہُنٛد۔ تہِ چھُ پوٚز۔ پتہٕ کر کھٮ۪مو؟ مگر اکھ چیٖز چھُ، اگر پدارتھ أسۍ کھٮ۪مو کانٛہہ چیٖز، تَمیُک راگ گوٚژھ نہٕ گژھُن تَتھ سۭتۍ اَسہِ تیٚلہِ۔ سُہ گژھِ اَسہِ کھٮ۪تھ تہِ نہ کھٮ۪تھٕے باسٕنۍ کہِ نہ کِہیٖنۍ نہٕ، اَتھ چھُنہٕ ٹیسٹٕے کٕہٕنۍ۔ سُہ گوٚو کرمہٕ نِش نِرلِپت گژھُن۔ سُہ راگ چھُنہٕ بنٛدھنَس منٛز اَنان کینٛہہ تیٚلہِ۔ مس یَتھ راگَس منٛز پَتہٕ بیٚیہِ بیٚیہِ کامنا گٔے، بیٚیہِ کَرہو یِہوٚے چیٖز، بیٚیہِ کھٮ۪مہو یِہوٚے چیٖز، بیٚیہِ کَرو یِہوٚے پدارتھ، تہٕ سُہ چھُ بیٚیہِ اَنان بنٛدھنَس منٛز۔ لہذا اَمہِ نِش اسنگ گژھُن چھُ گیان یوگ۔ تہٕ یِمن وستوَن منٛز راگ چھُ، تِم چھِ دوٚیمٮ۪ن سیوانن منٛز لگاوٕنۍ۔ دھنس منٛز چھُ اَسہِ راگ، پونٛسس منٛز چھُ راگ۔ کہِ یوٗتاہ چھُ، یوٗتاہ گوٚژھ بیٚیہِ آسُن، یوٗتاہ چھُ، یوٗتاہ گوٚژھ بیٚیہِ آسُن۔ یہِ کَتہِ ہَمہِ؟ یہِ بَڑِ، بَڑِ دۄہ کھۄتہٕ دۄہ۔ ہاں، وۄنۍ ییٖژاہ آوشکتا چھِ اَسہِ، یَتھ خٲطرٕ نہٕ اَسہِ محتاج پیٚیہِ کٲنٛسہِ گژھُن منٛگنہٕ خٲطرٕ، تیٖژاہ ہن چھُ بھگوان پَکناوان، دِوان۔ مگر اگر اَسہِ راگ گوٚو زیادٕ، سُہ چھُ تیٚلہِ سیوایہِ منٛز لگاوُن۔ کُنہِ جایہِ آسہِ ہون کران، دیُت تَتِنَس، کُنہِ جایہِ چھِ دٔرِدرٕ ناراین ہٕنٛز سیوا دیُت تَتِنَسَن۔ کُنہِ ساتہٕ چھِ لٔنٛگۍ لیٚچ دیُت تِمَن، کٔر تَتھ سیوایہِ منٛز، سُہ راگ گژھِ ختم تٔتتھٕے سورُے۔ دھنُک راگ روزِ نہٕ پَتہٕ۔ یِتھَے کٔنۍ چھِ یِم راگ مِٹاوٕنۍ۔ تہٕ نِسارتھ باوٕ سان سیوا کَرٕنۍ، یہِ چھُ کرم یوگ۔ یِتھ کٔنۍ چھُ بھگوان وَنان اَتھ منٛز، یِم زَن یِم پرنالی چھِ، کرم یوگ تہٕ سانکھیہ یوگ یا گیان یوگ، یِم دۄنوَے وَتہٕ چھِ پرم پدسٕے پٮ۪ٹھ واتناوان، پرماتما پراپتی ہٕنٛز توٚتُے واتناوان۔ کٲنٛسہِ مَنُشَس چھُ کُنہِ جایہِ گژھُن، کُنہِ دیشَس منٛز، یا کُنہِ جایہِ تہِ، اَسہِ چھُ امرناتھ گژھُن یاترایہِ پٮ۪ٹھ۔ اَتھ چھِ زٕ وَتہٕ، اَکھ گٔے ویا چندنواری پہلگام، بیٛاکھ وَتھ چھِ بالتل کِنۍ سۄنہٕ مرگ۔ مگر واتُن کوٚت چھُ؟ واتُن چھُ تٔتھۍ شِوجی سٕنٛدِس دامس پٮ۪ٹھ، امرناتھ سوامیَس نِش۔ وۄنۍ کانٛہہ یپٲرۍ گٔژھتن یا ہۄپٲرۍ گٔژھتن، سُہ تہِ واتہِ توٚتُے، ہُہ تہِ واتہِ توٚتُے۔ پھل چھُس اَکُے، شِوجی سُنٛد درشُن کرُن، شِوجی سُنٛد شِولِنٛگُک درشُن کرُن، تَتٮ۪تھ پنٕنۍ پوٗزا کرٕنۍ، بھگوان سدا شِوس ارپن کرٕنۍ، پنُن پان پوٗزا تٔمِس کرٕنۍ۔ پھل چھُس اَکُے، سُہ یپٲرۍ گژھِ، تپٲرۍ گژھِ۔ تِتھَے کٔنۍ چھُ سانکھیہ یوگ تہٕ کرم یوگُک سادھن، یِمن چھِ پرنالی پانہٕ ؤنۍ بھید اَتھ منٛز، مگر مَنُش چھُ سادھنایہِ منٛز دٕرٛڑتایہِ سان یُس لگہِ، سُہ ہیٚکہِ دۄنوَے ایکماتر پرم لکشہِ پرماتماہس پراپت کٔرِتھ، دۄنوَے وَتو کِنۍ۔ تٔمِس چھِنہٕ کانٛہہ تہِ رُکاوٹ اَتھ منٛز۔ سُہ چھُ گیان یوگ یا کرم یوگ کہِ پھل روٗپ وٕچھِتھ، یتھارتھ ہسا چھُ سُے۔ سُے گوٚو یتھارتھ یُس زن اَکُے پھل مانہِ کہِ ہُپٲرۍ تہِ چھِ سۄے وَتھ، یَپٲرۍ تہِ چھِ سۄے وَتھ۔ گوٚو، اَتٮ۪تھ چھُ بھگوان وَنان، یُس پُرُش گیان یوگ تہٕ کرم یوگس پھل روٗپس منٛز اَکُے وُچھِ، سُے چھُ یتھارتھ، سُے چھُ مےٚ ٹوٹھ تہِ، سُے چھُ بخت میون تہِ۔ گوٚو، اَتٮ۪تھ چھِ پریرنا یہِ اَسہِ میلان سارنٕے کہِ یِم تہِ پرنالی چھِ، سادھن پرنالی، تِمن کُن مہٕ گٔژھِو تُہۍ کِہیٖنۍ۔ یُس ییٚمہِ طریٖقہٕ پکان چھُ، سُہ تٔمِس دِیِو پکنہٕ تپٲرۍ، مگر منزل چھُ تٔمِس تہِ سُے، پھل چھُس اَکُے، سۄ گٔے پرماتما پراپتی۔ أسۍ چھِ وَنان کہِ ہے، ہُہ چھُ ہۄتھ سۭتۍ، یہِ چھُ یَتھ سۭتۍ، یہِ چھُ بیٚیِس سۭتۍ، یہِ چھُ یَتھ سۭتۍ۔ اَدٕ یہِ چھُ اَصٕل۔ وَتہٕ چھِ واریاہ اَسہِ، اَسہِ چھَنہٕ محدوٗد کانٛہہ ژھوٚٹ وَتھ کینٛہہ۔ یہِ گوٚو جان، وَتہٕ چھِ۔ اَدٕ ییٚمِس سہل وَتھا یَپٲرۍ باسے، سُہ گژھِ تَپٲرۍ، سُہ تہِ واتہِ تٔتھۍ پرم دھام کِس مارگس پٮ۪ٹھ۔ اس لیے چھُ بھگوان وَنان، یَتھ ژوٗرمِس شلوکس تہٕ پوٗنٛژمِس شلوکُک سار چھُ یِہوٚے کہِ بھگوان سانکھیہ یوگ تہٕ کرم یوگ دۄنوٕنی سوتنتر سادھن مانٕنۍ۔ سوتنتر۔ اَتھ منٛز چھِ پَنٕنۍ آزٲدی، یِتھ کٔنۍ یَپٲرۍ یُس پَکہِ، سُہ پَکہِ۔ اَتھ واستوِکتاہَس نہ زانَن وول مَنُش، یُس نہٕ زانہِ یہِ کہِ نہ، اگر بہٕ یَپٲرۍ گژھٕ، تیٚلہِ چھُ پھل بدل، اگر یہِ یَپٲرۍ گژھٕ، تیٚلہِ چھُ پھل بدل۔ یُس یہِ وَنہِ، سُہ چھُ ناسمجھ، سُہ چھُ بے سمجھ، تٔمِس چھُ موٗرکھ وَنان بھگوان۔ تہٕ یُس یہِ زانہِ پٔزۍ پٲٹھۍ، صحیح پٲٹھۍ، تٔمِس چھُ بھگوان وَنان، یتھارتھ ہسا چھُ سُے تہٕ بُدھیمان تہِ چھُ سُے اِنسان، سُے پُرُش چھُ بُدھیمان تہِ۔ لہذا کٔرِن، مَنُشَس چھِ سوتنترتا، سُہ کٔرِن کَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ تٔمِس آسان باسہِ۔ مگر کرُن چھُ کینٛہہ نتہٕ کینٛہہ۔ تہٕ پھل چھُ اَکوے، پرماتما پراپتی، منزل چھُ اَکوے، بس۔ یہِ چھُ دھیان تھاوُن۔ منزلس منٛز گژھِ نہٕ، پھلس منٛز گژھِ نہٕ دویت کرُن کینٛہہ تہِ۔ پھل ہسا چھِ زٕ، نہ، پھل چھُ اَکوے۔ سُہ گٔے نارائن پراپتی۔ یہِ اوس پوٗنٛژِم شلوک۔ پتہٕ وٕچھو شیٚیِمِس منٛز کیٛاہ چھُ بھگوان ونان، کرشنم وندے جگت گرو۔